سٲنِس دِلَس پٮ۪ٹھ خنجر چلو، تَمہِ پَتہٕ اوس باسان گَرِ پَزِ نہٕ نیرُن کانٛہہ، سیاست پَزِ نہٕ کَرٕنۍ کیٚنٛہہ، مگر تُہٕنٛدۍ مُشکِلات وٕچھِتھ، تُہٕنٛدۍ مَسلہٕ مَسٲیِل وٕچھِتھ، تُہٕنٛز بے بٔسی وٕچھِتھ، یُس لُکَن منٛز تَمہِ ساتَن اوس باسان کہِ سٲری اَنِگُٹُے اَنِگُٹ اوس، نوجوان بُزرگ ٲسۍ مُختلِف جیلَن منٛز ہِندُستانَس منٛز بنٛد، کاروبار اوس ٹھپ، ٹرٛانَسپوٹ اوس رُکیومُت، میوٕ اوس تَیار یَتھ پٮ۪ٹھ سٲنِس 70% آبٲدی پَنُن گَرٕ ؤرِیَس چَلان، أمۍ سٕنٛز کوٗر تہِ چھِ أتھۍ پٮ۪ٹھ نَکھٕ وَسان، أمۍ سُنٛد خاندَر تہِ چھُ أتھۍ پٮ۪ٹھ، أمۍ سُنٛد ہَسپتال تہِ چھُ أتھۍ پٮ۪ٹھ. اَسہِ دوٚپ نہ کینٛہہ نَتہٕ کینٛہہ پَزِ کَرُن، برونٛٹھ کُن پَزِ یُن. تِم لیٖڈَر یِمَن 70 ؤرِیَن تہٕ 70 ؤرِیَن تۄہہِ آبیٲری ٲسٕو کٔرمٕژ، یِہنٛدِس نہٕ پٔزِس تۄہہِ زَن تحقیٖق کٔرو نہ اَفزِس تحقیٖق کٔرو، بَس پُشرو خۄدایَس کہِ شاید چھِ یِم لیٖڈَر خۄدایَس پَتہٕ پٔزِہٲرۍ، تہٕ یی چھِ پوٚزی یِم وَنان چھِ. یہِ ٲس پِروٲر، ییٚتہِ اوس یِہوٚے اصوٗل، یہِ تۄہہِ کوٚروُ تی پَزے کَرُن شاید، مگر تِمو دیُت دھوکھ، اَفسوس دھوکہٕ دیُت تِمو. اللہ تعالیٰ ہیٚیہِ تِمَن پانَے حِساب. تُہۍ ما دٔپِو کہِ خۄدایَس نِش چھُنہٕ حِساب، کہِ خۄدایَس نِش چھُ حِساب، سُہ چھُ ترٛاوان یَلہٕ بِسلٲے ترٛاوان یَلہٕ. تۄہہِ کوٚت کُس زانہِ زیادٕ، ییٚتہِ چھُ تۄہہِ وُلُر برونٛٹھ کَنۍ، تۄہہِ چھِ پَتہ بِسلٲے چھِ یِوان یَلہٕ ترٛاونہٕ، پَتہٕ ییٚلہِ بِسلٲے لَمنہٕ چھُ یِوان چھُ سُے دۄہ لَمہِ خۄدا صٲب، ییٚمہِ دۄہ بِسلٲے سٲرسِیَس ہیٚکھ چیٖر کٔڑِتھ حِساب یہِ پَنٕنٮ۪ن تۄہہِ لُکَن سۭتۍ کوٚرُکھ. کیٛازِ گٔے دِلہِ؟ أسۍ گژھو نہٕ دِلہِ کینٛہہ، مجبوٗری ٲس نہٕ کینٛہہ دِلہِ گژھنٕچ، کیٛازِ اگر ییٚتہِ پَنٕنٮ۪ن لُکَن اوس ہاوُن کیٛاہ سے بَنٲو جماعت ییٚتی گژھو، مگر أسۍ ما ٲسۍ ہاونہٕ تہِ پاونہٕ خٲطرٕ درٛامٕتۍ، أسۍ ٲسۍ مَسلہٕ حل کَرنہٕ خٲطرٕ درٛامٕتۍ. مَسلہٕ اوس اَسہِ اوسُکھ 5 اَگست سورُے کینٛہہ نیُمُت، ییٚتہِ ہیٚکہِ ہے کانٛہہ تہِ زٔمیٖن ہٮ۪تھ، ییٚتہِ ہیٚکہِ ہے کانٛہہ تہِ نوکری لٔگِتھ، ییٚتہِ ٲسۍ کٲنٛسہِ تہِ تُلان تہٕ نِوان ٲسۍ أسۍ نٮ۪بَر. اَسہِ دوٚپ اگر نہٕ یَتھ سہلابَس دوٚپنَس یوٗ پی یَس اگر نہٕ شُب دِمو، ییٖتِس کالَس أسۍ عدالتَن منٛز کیس لَڑان روزو، عدالت 370 پٮ۪ٹھ کیٛاہ فٲصلہٕ کَرِ، کَر کَرِ. بیٚیہِ ییٚلہِ یِمَن سٲنۍ یِم سیٲسی لیٖڈَر ییٚلہِ یِمَن موٗڈ یی گَرِ نیرنَس، کیٛازِ یِمَن ٲس کَتھ دِلہِ والٮ۪ن سۭتۍ، یاد چھُ ییٚلہِ یِم 17 جُلاے یہِ حظ یہِ ہِندُستان کِس ؤزیٖر اعظمَس سَمکھے نیشنَل کانفرنسٕچ لیٖڈَرشِپ، یِم ژرٛنوَے ایم پی سۭتۍ، تُہُنٛد سُہ ایم پی تہِ اوسُکھ ییٚمِس تۄہہِ ووٹ دِژو، تِم 3 ایم پی سۭتۍ، بیٚیہِ پَنُن نِچوٗ سۭتۍ، أمۍ ؤنۍتَن اَسہِ یِمو کیٛاہ کوٚر تَتہِ، یِمو دیُت اَسہِ تَتہِ گو اہیڈ، یِمو کوٚر اَتھ لفظ تَتہِ پرٛایم مِنِسٹَر سۭتۍ کہِ تُلَس 370 تہٕ 530، کینٛہہ نَتہٕ کینٛہہ آسہِ ضروٗر کانٛہہ نَتہٕ کانٛہہ کَتھ گٔمٕژ، کیٛازِ یُس نہٕ أزیُک تامَتھ چھِ وَنان، أسۍ چھِو پَنٕنۍ کِنۍ یِمَن تِمو نیزٕ دِوان کہِ وَنَن ما پوٚز پھَٹَن ما، مگر پھَٹان چھِنہٕ کینٛہہ. یِم ؤنۍتَن اَسہِ یِمو یِمَن کیٛاہ ووٚن ؤزیٖر اعظمَن، تہٕ یِمو کیٛاہ ووٚن ؤزیٖر اعظمَس، ییٖتِس کالَس نہٕ یِم جواب دِن توٚتانۍ روزو یہِ سوال پِرٛژھان. گۄڈنِچ کَتھ وۄنۍ ؤزیٖر اعظمَس، ؤزیٖر اعظم جموں کَشمیٖر کٮ۪ن لُکَن چھِ یہِ اَکھ خوف دِلَس منٛز کہِ تۄہہِ چھُو تَتیُک آبٲدی ہُنٛد تناسُب بَدلاونَس غرض، مطلب چھِ أسۍ ٲسۍ مُسلِم اَکثریت یہِ رِیاست، تُہۍ ما کٔرِو اَسہِ اَکثریت نِش ییٚتہِ خٲلی. ؤزیٖر اعظمَن ترٛوو اَسُن، دوٚپُن ہے تُہۍ ییٚتہِ چھُوا مُسلمان، تُہۍ حظ چھُو 60 لَچھ، مےٚ حظ چھُ ہِندُستانَس منٛز 2 کَرور، بہٕ حظ تُلہاکھ شاید یِم 60 لَچھ، یِم دِمہٕ سَمنٛدرَس دٔرِتھ، مگر 2 کَرورَن کیٛاہ کَرٕ، یہِ کٔمۍ ووٚننو تۄہہِ؟ اَسہِ دوٚپُس نہ اَتھ گژھِ بیانہٕ نیرُن. گۄڈنِکۍ پھِرَن تہٕ 70 ؤرِیَن منٛز ہِندُستانُک ؤزیٖر اعظم، ہِندُستانٕچ سرکار اَکھ بیانہٕ کَڑان کہِ کٲشرو تُہُنٛد آبٲدی ہُنٛد تناسُب نہ بَدلایہِ نہٕ کانٛہہ، اَسہِ نہ چھُنہٕ کانٛہہ یہِ خیال. یہِ اوسوُ نہ تۄہہِ دِلَس منٛز سارنٮ۪ن تَمہِ ساتَن شک اوسوُ حظ؟ دوٚیِم حظ ووٚنُس اَسہِ ؤزیٖر اعظم صٲب، أسۍ چھِ سٲری آمٕتۍ، اَسہِ چھِنہٕ کٔشیٖرِ منٛز اِنڈَسٹِرٛی کِہیٖنۍ، اَسہِ چھِنہٕ فٮ۪کٹِرٛی کِہیٖنۍ، اَسہِ چھِ یا زٔمیٖندٲری یا چھِ یہِ سرکٲرۍ نوکری. کۭژاہ سرکٲرۍ نوکری چھِ؟ تِم تہِ حظ کھیٚیہِ یِمَن 70 ؤرِیَن یِمو پنٛنٮ۪ن رِشتہٕ دارَن بٲگرِتھ، سُہ حقہٕ وٲلِس نہٕ حظ دِتُکھ نہٕ اَتھ کینٛہہ. وۄنۍ گوٚژھ نہٕ سٲری ہِندُستانُک فوج یَلہٕ گژھُن یوٗت سُے یی یور. تٔمۍ دوٚپ دوٚپُن اَتھ سۭتۍ بہٕ کَرٕ اَتھ پٮ۪ٹھ غور، تہٕ 10 دۄہَن منٛز حظ ہیوٚت اَسہِ آرڈَر کٔڑِتھ کہِ سارے کٔشیٖرِ ہِنٛز جموں کَشمیٖر چہِ نوکری آسَن جموں کَشمیٖر کٮ۪ن لُکَن ہِنٛدۍ خٲطرٕ.
تم دو ونجو جمو کشمیر لوک چھ پننی یم دو پنج می اگست ہن یو تیل ایلی استم دو پن از دبان دبان جو اور کو چو گتا اسی نشیو ای گئی مقبولیت گزداز اس گئی نہ کھوزن ول کی تن اس نیشنل تی پی ڈی پی ولی ونان یہ یم اس اج باج با ول کی ونان از باسان تمن تے خاطر او باج با والو تو نا ایڈریس یی کنی تو کیو چھانا ٹھیک اچو یا بڑ بڑ جان کا تو یا کرو اوتر تو ہو شاید کانگریس ہندوستان من این کہ کانگریس کت مگر یہ جموں کشمیر من پیو تو چھو تم اس ڈاک ترو پانچمے اگست زاس کنو یہ نہ گچھو جموں کشمیر کن لکن زائیں مشت تو یا گو تم سن ریاست دون دون ہتن ورین ختم کر تو چھو باسائیں گس مشت تو چھو نا تم جن کن بنو دوست پت کور دربار مو ختم تم پکان یت پہ بچار ہند گر پکان تہند ات پہ اکا پکان کن نا تم ما رائے کوشر گرم وشنیر چھاونے گا غرض مطلب چون ون آج ونان تم تمنس نا یل امس بچارس یہ خیال کہ لکن مشت گومت بھس تر جمعہ تنان یت من رود کینچن دن تس لیڈر بھائی تنان کہ جموں کشمیر لک شاید بتس پہ ونان کی مگر یہ لک نیرن تھی دنو جواب ات کن زاس کنوہس من جواب دچا تمس اکس لیڈر مے پوری یقین نیشنل کانفرنسس تہ سی جواب دین کی زاس کنوہس من یتھے ہمو پارلیمنٹ الیکشنس من لوڑ ہمو ونک تھی دیو اس ووٹ اس بچاؤ تر ہاتھ ست ہتھ پانچ تر گڈ ون تو مے ہمو کر بچایا کی مگر بے عقل بہ کیا ونو گڈ تھی مے تہ دیت تمن ووٹ تم ساتن اس دک شاید ہم بچاون ام کیا بچاون ام اس وے پنن گھر بچاون ام اس وے پن ڈاک بچاون ام اس وے پن کیس بچاون ام کیا ہیکر اس بچاؤ کر ام نا ہیکن نو بایا کی کر بسو ونا کشر تو انت آج یہ ام نا ہیکن نو کی کر منا کی تو پن ووٹ زائی ام نا چھ گڈ پن پان مکلاون ام نا چھ تیت کیس ام تھیمت تم چھک نہ ایکشن تم کیسن کران کیا تمن چھ پتہ کہ ہم دو ایکشن کرو تم دو من جیل گژھن وہ گو یڑ بوج وٹ چھ آخر کار اس متی ہمیشہ دلی ہندی تھی کرو یاد ستجی پہ ازک تام کر حکومتس من آمت دلی ہند مدد بغیر مگر یل کا عام کوشر دل گھان تس دپان بنو سا دلی ہند ایجنٹ یہ سا گیو دلی ہن بی ٹیم یہ سا گیو سی ٹیم یہ سا گیو اے ٹیم گڈ کیا ونو ڈراما بازیا کال کران لیک لیک پان ون کال ونان اے اس پتہ ہمو کتہ یم ڈاک چھ کرمت یہ ونان پی ڈی پی ول نیشنل پتہ ونان نیشنل اس پتہ ہمو کیا کورمت واندر ز کران پان ون نوک جوک واندر جماعتا بوزت پتہ ونان ایک دو دن نا اس عادت ہی نوک جوک کرنس تھی گندن تھی پن آنگن من گا یا لکن ہند تقدیر مسلہ تو یا لکن برنٹ کن کت ون یہ لیڈر ونان پتہ اس نوک جوک کران اس عادت ات تیل کر تو پن آنگن من کیا لکن من کران یہ نوک جوک گا پی ایس سی یس من سلیکٹ ویریفکیشن دان دان نا سا تہ نائی ہند سشناو ہسا اس ملٹنسی ست سہ اس تم دہ نمتس من تھی حوال ساری تر ست پت مرو کا تم تیل ون تو تیل کیا کرو تم تیل ونو تم بچن تھی کھیو زار یہ حجس گھن کھان عمرہ گھن پاسپورٹ نکل ٹھیک ہے کس تام رشتہ دار مودی صبح پرائم منسٹر صبح ہوم منسٹر صبح تھی ونان کہ کرو قشر سن انصاف یہ انصاف تھی یھان کر یہ کس ہو انصاف گو بھس یت کس پولیس انتظامیہ تنان کہ ہے انصاف کرو اگر کنس بندوق اس تلمت اگر تس تھی ونو نسا امس نسا دمو نا پاسپورٹ کی مگر دور دراز رشتہ دار تم کیا سزا دین تم کم چیز سزا دین یہ تور نی فکر کی یہ کیا ونان نا یچان یت امن کی کرو کیا تیل کرنا یہ بچہ کھینا ڈرگس یا کن ڈرگس کرن کیا تھی ونو مے ان شاء اللہ اللہ تعالیٰ سند فضل ست بہت تو یقین دس تلو یہ کت تہ بہ ولتا
آلتاف بخاری اور اپنی پارٹی لڑے گی آپ کے ان سب حقوق کے لیے. آپ کو وہی سب کچھ ملنا چاہیے جو دلی میں کسی شہری کو مل رہا ہے, جو بمبئی میں مل رہا ہے, گجرات میں مل رہا ہے یا کسی اور ریاست میں مل رہا ہے. ہم کسی سے کم لوگ نہیں ہیں, ہم ذہین لوگ ہیں, ہم محنتی لوگ ہیں. میرے نوجوان بچوں اور بچیوں, ایک وعدہ کرتا ہوں, کم ہمت نہیں ہو جاؤ. جو آپ کی سرکار اپنی پارٹی کی آنے والی ہے, یہ ہمارا کرتویہ ہے کہ ہم دیکھیں گے کہ آپ لوگوں کے لیے کیسے روزگار تلاش کریں. سب تو سرکاری نوکریاں نہیں ملیں گی, لیکن میں وعدہ کرتا ہوں سرکاری نوکریاں بک بھی نہیں جائیں گی. آپ کا حق کوئی نہیں کھائے گا, حق والے کو حق ملے گا. یہ میرا وعدہ ہے اور اس وعدے کو میں آج آپ سب کو شاہد رکھنا چاہتا ہوں. سیاست کات ونگ امن آسا کر خدمت کس کتا کر کتا بے لوز خدمت کتا کر یہ ونان تر ہاتھ ستھ پانچ تر یہ آنو واپس تھی ونو اس کنش تو یہ جم ایک پھیرا مشن پتا دہ ساس بہ ساس پندہ ساس کنش تھی من یہ کان علما یم کیا وت کس وچ اگر ونکس ونو گریز گھن یہ رازدان ٹاپس آ شین چھنا گڑ گھنا یہ ٹنل بن یا آج چھت اپیل کر وزیر اعظم اگر بوزان چھ یہ رازدان ٹنل سن تو بن گیک سنی لکھ گزدان ٹنل کرو رازدان ٹنل کرو کت مجھ سدر کوٹ کن کرم کن وان بان کیا گو کیا چھ تان کر کم خطر تان وعدہ چھس کر ترن دن مند تہذ حکومت بن ساری کن وان گھن آباد گھن کن تھی کر سن ولرک بھائی امن کر تنگ کنس ونان یہ ٹو کنس ونان ہو ٹو یپری وان ات اجازت کیا چھس نی اجازت بی ونتن اسے ات کر ولرس کم اتے کرور زانچ ست اٹھ شیت کرور لگے حساب دیتن اس تیوا کی بوز ات ولرس گیا کی فرقہ تلس کی فرقہ گیا تیل کی ات کمیشن اب انکوائری لگان ات کیا گھان یہ روپیے کنز چندن من گھان گڑا واتو سو نزدیک کن دچن کو تھی تمن تم تم گز ودر تم چند ژور یہ سرکار آ تم چند ژور تم کم تم کن جائیں شریف یمن ٹکور کرنس تھی ضرورت ٹکور ضروری کرن کی تروک ما یل اس مل تروی امن ٹکور ضروری کرن کیازکہ ہتو سان بچن یہ سان بچن کھا عذاب امن بایا میانے ٹکور کرن امی بیٹ سن کرو ٹکور تھی کرو بالنگ اس کرو بیٹنگ وسلام شکریہ شکریہ شکریہ.